کھےٚ سا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بناوو أسۍ آز ہاکھ۔ ہاکھ کِتھ کٔنۍ بناوٕ بہٕ، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ فی الحال چھَس بہٕ ہاکھ کَڑان پنٛنہِ آنٛگَن وارِ منٛز۔ یَتھ ہاکَس چھِ وَنان زٔمیٖن دوٗزۍ ہاکھ۔ یہِ خراب خراب ہاکہٕ تُل چھَس بہٕ ژھٕنان ییٚتنٕے دٲرِتھ۔ یُس ہاکہٕ ہن مےٚ ڈوٗرِس منٛز دٲرِتھ ژھٕنے، ییٚلہِ مےٚ جمع کٔرِتھ تہٕ ییٚمہِ سۭتۍ ییٚمِس کَٹَس نَتھَس۔ وۄنۍ ژارٕ بہٕ یہِ ہاکھ۔ ہاکَس کَڑٕ بہٕ دٔنۍ نٮ۪بَر۔ تۄہہِ چھِ پَتہ، پٔتمہِ لَٹہِ اوس مےٚ بَٹہٕ ہاکھ روٚنمُت، آز چھُ مےٚ رَنُن ژھٹہٕ ہاکھ۔ مگر ژھٹہٕ ہاکَس سۭتۍ چھِ مےٚ ترٛاوٕنۍ کۄکَر تان زٕ ژور۔ اللہ تعالیٰ سٕنٛزیو نعمتو منٛز چھِ ہاکھ تہِ اَکھ خاص نعمت۔ ہاکھ چھُ صحتہٕ باپتھ واریاہ مُفیٖد۔ ہاکھ مۄکلو مےٚ ژٲرِتھ۔ دَنہِ بوٚک ترٛاوو کَٹَس۔ وۄنۍ کَڑٕ بہٕ یَتھ ہاکَس چھۄکھ ہن۔ بسم اللہ الرحمن الرحیم۔ پننہِ وارِ ہٕنٛز ہاکھ ٲس صاف شفاف، بیٚیہِ چھُ تازٕ تہِ۔ تازٕ تازٕ ہاکہٕ ژھٔپِس چھُ بَڑٕ مَزٕ گژھان۔ وۄنۍ ترٛاوٕ بہٕ یَتھ ٹوٗکرِ منٛز، تانٮ۪تھ پَشپہِ یہِ۔ ییٖتِس کالَس بہٕ اوٚکژٲرِس ہٲر سٲنٛدرٕ۔ لیٚج لاگَن بہٕ گَگَس۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ سٲنٛدراو بہٕ ہٲر۔ بسم اللہ۔ لیٚج گٔے خۄشِک، وۄنۍ ترٛاوٕ بہٕ یَتھ تِلہٕ کرٛوٚنٛڈ اَکھ تہٕ زٕ۔ تیٖل آو کارنہٕ، اَتھ درٛاے یہِ کرٛٮ۪کھ۔ مےٚ چھُ گَنٛڈٕ اَکھ تھوٚمُت یَتھ منٛز نِکرٲیِتھ، یہِ ترٛاوٕ بہٕ وۄنۍ اَتھ تیٖلَس پٮ۪ٹھ۔ بسم اللہ۔ گَنٛڈٕ گژھِ گولڈَن برٛاوُن گژھُن گۄڈٕ۔ اَدَے ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ باقٕے مصالہٕ۔ گنٛڈٕ آو تَلنہٕ۔ وۄنۍ ترٛاوٕ بہٕ یہِ زِرِ چمچہٕ اکھ، بسم اللہ الرحمن الرحیم، تیٖلَس پٮ۪ٹھ۔ اَتھ دِمہٕ بہٕ تھوڑا سا پھَلَن۔ وۄنۍ ترٛاوٕ بہٕ یہِ مرژٕوانٛگن چمچہٕ۔ وۄنۍ دِمہٕ بہٕ مرژٕوانٛگنَس پھَلنَس زٕ ژور۔ اَتھ گژھِ کینٛہہ پھٕٹٕنۍ۔ اَتھ ترٛاوٕ بہٕ آبہٕ قطرٕ تہِ، تاکہِ مرژٕوانٛگُن دَزِ نہٕ۔ یہِ چھُ مرژٕوانٛگُن پیٖسُن تیٖلَس منٛز۔ وۄنۍ ترٛاوٕ بہٕ یہِ لیٚدرِ اوٚڑ چمچہٕ تہِ تیٖلَس پٮ۪ٹھ۔ ہاکَس چھَس نہٕ بہٕ لیٚدٕر ترٛاوان کینٛہہ، ویسے چھِنہٕ ہاکَس ترٛاوان لیٚدٕر۔ یَتھ کیٛازِ ترٛٲے مےٚ لیٚدٕر؟ یَتھ چھِ مےٚ کۄکَر تام زٕ ژور ترٛاوٕنۍ سۭتۍ، تَمہِ مۄکھٕ پیٚیہِ یَتھ لیٚدٕر ترٛاوٕنۍ ضروٗری۔ آبہٕ قطرٕ ہنا ترٛاوٕ بہٕ یَتھ بیٚیہِ۔ مصالَس لوٚگ تٔلیُن۔ وۄنۍ ترٛاوٕ بہٕ اَتھ رَس ہن۔ بسم اللہ الرحمن الرحیم۔ یَتھ ترٛٲے مےٚ آبَس ترٛےٚ گِلاسہٕ۔ وۄنۍ ترٛاوٕ بہٕ آبَس پٮ۪ٹھ یہِ بٲدیان چمچہٕ اَکھ۔ یہِ بٔڑ ٲل اَکھ، دالچیٖن قلم اَکھ، وۄنۍ تھاوٕ بہٕ اَتھ رَسَس ٹھانہٕ ہن دِتھ، ییٖتِس کالَس اَتھ گرٛٮ۪کھ کھسہِ۔ رَس چھُ گرٛٮ۪کان۔ وۄنۍ ترٛاوٕ بہٕ یہِ ہاکہٕ ہن اَتھ رَسَس منٛز۔ بسم اللہ الرحمن الرحیم۔ یعنی کہِ آبَس آیہِ ژھَٹھ تہٕ وۄنۍ ترٛوو مےٚ اَتھ یہِ ہاکھ، تَمے چھِ اَتھ وَنان ژھَٹہٕ ہاکھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ نُن چمچہٕ اَکھ۔ بسم اللہ۔ ہاکَس دِمہٕ بہٕ کھَلَن۔ وۄنۍ تھاوٕ بہٕ لیٚجہِ ٹھانٛڈ، اَتھ لَگہِ پاکہٕ ہن۔ بسم اللہ۔ ییٖتِس کالَس نِکراو بہٕ کۄکُر، بیٚیہِ کَرَن بہٕ سُہ فرٛاے۔ کۄکُر مۄکلو مےٚ نِکرٲوِتھ، وۄنۍ کَڑٕ بہٕ یَتھ چھۄکہٕ ہن تہٕ تانٮ۪تھ دِمہٕ بہٕ اَتھ تٔلیُن۔ تیٖتِس کالَس لَگہِ ہاکَس پوٗرٕ پاکہٕ ہن۔ تٲو لاگہٕ بہٕ گَگَس۔ بسم اللہ الرحمن الرحیم۔ مےٚ چھُ کۄکُر تَلُن، مگر تَمہِ برٛونٛہہ ترٛاوَن بہٕ کۄکُر گۄڈٕ لیٚدرِ آبَس منٛز۔ بہٕ ترٛاوٕ تایہِ منٛز یِم آبَس زٕ ترٛےٚ چونٛچہٕ۔ آبَس ترٛاوٕ بہٕ یہِ لیٚدرِ چمچہٕ اَکھ۔ بسم اللہ۔ وۄنۍ تھاوٕ بہٕ اَتھ ٹھانٛڈ دِتھ، ییٖتِس کالَس اَتھ گرٛٮ۪کھ کھسہِ۔ لیٚدرِ آبَس کھٔژ گرٛٮ۪کھ، وۄنۍ تُلہٕ بہٕ یہِ ڈَکھنہٕ تھوٚد۔ یَتھ منٛز ترٛاوٕ بہٕ یِم کۄکَر تام۔ بسم اللہ۔ یِمَن دِمہٕ بہٕ کھَلَن۔ وۄنۍ تھاوٕ بہٕ اَتھ ٹھانٛڈ تہٕ یہِ تھاوٕ بہٕ اَتھ گرٛٮ۪کوٕنِس لیٚدرِ آبَس منٛز 2-3 مِنٹَن۔ یہِ والہٕ بہٕ تٲو گَگہٕ پٮ۪ٹھ بۄن، بۄن وٲلِتھ تھاوٕ بہٕ یہِ 2-3 مِنٹَن۔ تامَتھ بَناوٕ بہٕ یَتھ أدرَکَس تہٕ رُہنَس پیسٹ۔ بسم اللہ الرحمن الرحیم۔ أدرَک پیوٗنٛت اَکھ ترٛوو مےٚ۔ وۄنۍ ترٛاوٕ بہٕ یِم رُہنہٕ پھٔلۍ ترٛےٚ تہِ۔ یہِ گوٚو رُہنُک تہٕ أدرَکُک پیسٹ تیار۔ یہِ چھُ مےٚ ترٛاوُن اَتھ کۄکرَس تہٕ ہاکَس۔ 3 مِنٹَن تھوٚو مےٚ اَتھ یہِ گرٛٮ۪کہٕ دِونَس لیٚدرِ آبَس منٛز۔ وۄنۍ تُلہٕ بہٕ یِم کۄکَر پیٖس ییٚمہِ منٛز تھوٚد۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ ترٛاوٕ بہٕ یَتھ ٹوٗکرِ منٛز یہِ پَشپہِ، تاکہِ کۄکُر تَلان تَلان وۄتھِ نہٕ تیٖلَس چھِکھ کینٛہہ۔ تٲو آیہِ، وۄنۍ ترٛاوٕ بہٕ تایہِ تِلہٕ کرٛیٚنٛڈ زٕ ژور۔ بسم اللہ الرحمن الرحیم۔ تیٖل آو کارنہٕ، وۄنۍ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھ یِم۔ ژھٹہٕ ہاکَس پٮ۪ٹھ کۄکُر ترٛاونہٕ سۭتۍ چھِ ژھٹہٕ ہاکَس ہنا ڈِفرَنٹ ٹیسٹ گژھان۔ تہٕ اگر کۄکرٕ وَرٲے تہِ رَنو، توٚپتہٕ تہِ چھُ اَتھ پَنُن اَکھ ٹیسٹ گژھان اَتھ ژھٹہٕ ہاکَس۔ ژھٹہٕ ہاکھ چھِ عام طور رَنان کٔشیٖرِ منٛز۔ یہِ چھِ اَکھ رٮ۪وٲیتی سیُن سون۔ کۄکُر آو تَلنہٕ۔ وۄنۍ تُلہٕ بہٕ یَتھ یہِ تیٖل ہن تھوٚد۔ بسم اللہ۔ یَتھ تھوٚو مےٚ کَمٕے تِلہٕ قطرٕ اَکھ منٛز، باقٕے تُل مےٚ تھوٚد۔ مےٚ چھُ تھوٚومُت أدرَکُک تہٕ رُہنُک پیسٹ بَنٲیِتھ۔ یہِ ترٛاوٕ بہٕ وۄنۍ یَتھ تیٖلَس پٮ۪ٹھ۔ بسم اللہ۔ ژھٹہٕ ہاکَس تُلہٕ بہٕ ٹھانٛڈ تھوٚد۔ اَمہِ منٛز اَنہٕ بہٕ رَس قطرٕ ہنا اَکھ۔ یہِ ترٛاوٕ بہٕ یَتھ۔ وۄنۍ تُلہٕ بہٕ یہِ کۄکُر، یہِ ترٛاوٕ بہٕ ژھٹہٕ ہاکَس منٛز۔ وۄنۍ تُلہٕ بہٕ ژھٹہٕ ہاکَس ٹھانٛڈ تھوٚد۔ بسم اللہ الرحمن الرحیم۔ ژھٹہٕ ہاکَس چھِ پاکھَن لٔجمٕژ۔ یَتھ چھِ رَس ہن تہِ ژَمیمٕژ۔ وۄنۍ ترٛاوَن بہٕ یہِ کۄکُر اَتھ ژھٹہٕ ہاکَس منٛز۔ اَمہِ منٛز تُلہٕ بہٕ رَس قطرٕ ہنا، یہِ ترٛاوٕ بہٕ یَتھ تایہِ۔ تاکہِ یہِ أدرَکُک تہٕ رُہنُک پیسٹ گژھِ ہاکَس۔ بسم اللہ۔ ژھٹہٕ ہاکَس چھِ کَمٕے رَس ہن روٗزمٕژ، تیٖژٕے ہن کہِ ییٖتِس منٛز یَتھ کۄکَر سِنِس پاکھ لَگہِ۔ زیادٕ رَس چھِنہٕ أسۍ ژھٹہٕ ہاکَس کَران کینٛہہ، کَمٕے رَس ہنا گژھِ یَتھ پَتہٕ روزٕنۍ۔ وۄنۍ دِمو یَتھ گرٛٮ۪کہٕ زٕ ژور، یُتھ کۄکُر سیٚنہِ۔ بسم اللہ۔ وۄنۍ دِمہٕ بہٕ ہاکَس نظر۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، ہاکَس چھِ خوشبوٗ یِوان زبردست۔ ہاکھ چھِ آمُت تیار، مگر وۄنۍ چھُ مےٚ یَتھ یِم مرژٕوانٛگَن زٕ ترٛےٚ ژٔٹِتھ تھٲیمٕتۍ، یِم ترٛاوٕ بہٕ اَتھ ہاکَس منٛز۔ بسم اللہ۔ سبٕز مرژٕوانٛگن ترٛاونہٕ پتہٕ دِمہٕ بہٕ یَتھ بیٚیہِ اکھ گرٛٮ۪کھ تہٕ والہٕ بہٕ بۄن۔ بسم اللہ الرحمن الرحیم۔ بیٛاکھ اکھ گرٛٮ۪کھ دِژ مےٚ یَتھ۔ ژھٹہٕ ہاکھ تہٕ کۄکُر چھُ بالکل تیار۔ وۄنۍ والہٕ بہٕ لیٚجہِ گاگہٕ پٮ۪ٹھ بۄن۔ بسم اللہ۔ بسم اللہ۔ ژٔرِس کَرٕ بہٕ ہٕر ژھٮ۪تہٕ۔ بسم اللہ الرحمن الرحیم۔ ژھٹہٕ ہاکھ چھُ مُشُک ژھٹان پٔزۍ پٲٹھۍ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، چینل کٔرۍزیو لایک تہٕ شیئر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔوۍ ویٖور آسَن، تِم کٔرۍزیو چینل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔